أسۍ ییٚلہِ دۄہے صُبح لاگان پرُن، تِم پران اَمے ساتہٕ قرآن۔ کیٛاہ حض یہِ؟ یَتھ چھُ زیادٕ ثواب۔ خبر یہِ دیٖنا توٚر نہٕ مےٚ فِکرِ، یہِ کَتہِ آو یہِ دیٖن۔ ییٚلہِ أسۍ اورادِ فتحہ لاگان پرُن، یِم اَنان اَمے ساتہٕ قرآن أتھۍ۔ کیٛاہ حض؟ یَتھ چھُ زیادٕ ثواب۔ ژکہِ چھِ رُکاوٕنۍ اورادِ فتحہ۔ ژکہِ چھِ رُکاوٕنۍ دۄہے صُبح۔ تۄہہِ چھا مےٚ کُن توجہ؟ ارے یہ وہی ظالم ہے، یِمن خدایَن دوٚپ، ومن اظلم ممن منع مساجد اللہ ان یذکر فیہا اسم اللہ۔ یِم ہسا گٔے تِمے ظٲلِم، یِم خداے سٕنٛزو مسجدو نِش لُکن چھِ رُکاوان۔ کیٛازِ؟ ان یذکر فیہا اسم اللہ۔ کیٛازِ مسجدن منٛز یی ہے یادِ خداے ہٮ۪نہٕ، ذِکرِ خداے کرنہٕ۔ اصل چھِ کوٗشِش یِم کران ذِکرِ خداے رُکاونس۔ ہُہ چھُ بناوان بہانہٕ۔ تَتھ چھُ زیادٕ خیال۔ مےٚ دوٚپ، خدایا، تٔمۍ نبیَن یِم حدیث دۄہے صُبحس مُتعلِق بُخاری، مُسلِم، تِرمِذی منٛز ؤنۍ، تِم چھا فضوٗلے؟ ییٚمۍ نبیَن یہِ فرمو، ییٚمۍ ہسا صُبح ترٛیٚیہِ لٹہِ تقریباً دۄہے صُبح پوٚر، اگر سمندر کِس پٔسِس برابر گۄناہ آسنس، اللہ معاف کرے گا۔ یِم چھا فضوٗلے؟ نعوذ باللہ من ذالک۔ اَمے ساتہٕ کیٛاہ قرآن پرنٕچ مجبوٗری؟ دراصل چھُنہٕ دۄہے صُبح پرُن لگان خۄش کینٛہہ۔ مےٚ کُن چھَس خیال۔ دۄہے صُبحس مُتعلِق فرمو نبی کریمو، بخاری شریف ٲخری روایت، دوٚپُن، کلمتان خفیفتان علی اللسان، ثقیلتان علی المیزان، حبیبتان الی الرحمن۔ دوٚپُن، زٕ کلمہٕ، یِم زیٚوِ پٮ۪ٹھ پرٕنۍ چھِ لوٚتۍ، سہل، آسان۔ ثقیلتان علی المیزان، مگر ییٚلہِ میزانس منٛز ترٛاوہوکھ، بہت بھاری ہوں گے، وزن دار گژھن۔ حبیبتان الی الرحمن، خدایس چھُ دۄشوے ٹٲٹھۍ۔ سبحان اللہ و بحمدہ، سبحان اللہ العظیم و بحمدہ۔ یہِ چھا پرنے صبح؟ یہِ کٔمۍ ووٚن؟ ؤنِو حض سٲری۔ یہِ کٔمۍ حض فرمو؟ مےٚ ہا پٮ۪وان یاد، مےٚ نے فِکرے تران یِہُنٛد یہِ دیٖن۔ مےٚ نے فِکرے تران یِم کتہِ انان یِم روایات۔ اَمے ساتہٕ کتہِ نیرِ قرآنس زیادٕ ثواب؟ اگر قرآنسٕے اوس زیادٕ ثواب، بخاری شریفٕے روایت پیٚیَم یاد۔ غریٖب صحابی گٔے اکہِ دۄہ رسوٗلِ کریٖمس نِش۔ کٔمِس نِش گٔے؟ عرض کوٚرُکھ، یا رسول اللہ، أسۍ حض چھِ غریٖب صحابی، مگر صحابی چھِ۔ ہُم چھِ أمیٖر صحابی، یِم تہِ چھِ صحابی، اتھ منٛز چھِ أسۍ برابر۔ أسۍ تہِ چھِ مومِن، أمیٖر صحابی تہِ چھِ مومِن، اتھ منٛز تہِ چھِ أسۍ برابر۔ أسۍ تہِ نماز پران، اتھ منٛز تہِ چھِ أسۍ۔ أسۍ تہِ روزٕ تھاوان، اتھ منٛز تہِ چھِ أسۍ۔ مگر یِمن حض چھُ مال، یِم چھِ زکوٰۃ دِوان، یِم چھِ خیرات کران، یِم چھِ صدقہٕ کران، اتھ منٛز چھِنہٕ أسۍ یِمن برابر ہٮ۪کان گٔژھِتھ کینٛہہ۔ وۄنۍ گوٚژھُکھ نبی دپُن، گٔژھِو قرآنا پٔرِو۔ قرآن چھُ بنومُت یِمو بہانہٕ۔ فضوٗل خۄشک، کچھ فائدہ نہیں ملتا ان کو۔ حسد، ییٚلہِ نہٕ حسد آسہِ کٲنٛسہِ، اس سے کچھ نہیں ملنے والا ہے۔ تۄہہِ چھا مےٚ کُن توجہ؟ یِم چھِ باقٕے حدیثن انکار کران۔ پتہٕ دپان، أسی چھِ اہلِ حدیث۔ ذِکرِ مُتعلِق چھِنا نبیَن حدیث ؤنۍمٕتۍ؟ خبر کۭتیاہ لاتعداد حدیث قرآنس منٛز۔ بخاری پٮ۪ٹھٕ صحیح ستہ یِم تہِ تۄہہِ کِتاب چھو نا ضروٗرت، کتاب الذکر مُژرٲیِو، باب الذکر مُژرٲیِو، ذِکرِ ہٕنٛدۍ چیپٹر مُژرٲیِو۔ بخاری پٮ۪ٹھٕ صحیح ستہ اکھ اکھ کِتاب پٔرِو۔ آپ دیکھیے، لاتعداد حدیث ہے ذِکرِ مُتعلِق، وہ کیا فضول میں ہے؟ ییٚلہِ قرآنسٕے یوت ثواب چھُ سورُے، تو یہ حدیث مصطفیٰ نے کیوں بولے؟ دوٚپُن اَکہِ دۄہ صحابن، ارتعوا الی الجنہ۔ اے صحابو، جنت کٮ۪ن باغن کُن ٲسِو لاران۔ وَأَكُلُوا أَثْمَارَهَا۔ اَتہِ ٲسِو جنت کٮ۪ن باغن منٛز اَمِکۍ مٮ۪وٕ کھٮ۪وان۔ صحابو دوٚپ، یا رسول اللہ، نہ چھِ ییٚتہِ جنتٕکۍ باغ تہٕ نہ چھِ جنتٕکۍ مٮ۪وٕ۔ أسۍ کَتہِ ژھانٛڈو جنتٕکۍ باغ تہٕ جنتٕکۍ مٮ۪وٕ؟ دوٚپُن، سُہ جنت حض چھُ ہوٚتہِ، مگر حلقہ ذِکر، ییٚتٮ۪تھ ذِکرِ خدایَن ہٕنٛز محفل آسہِ، ییٚتٮ۪تھ ذِکرِ خدایِچ، بولیے، ذِکرِ خدایِچ مجلس آسہِ، یہِ چھُ جنتُک باغ۔ نبیَن دیُت قرار، یہِ چھُ کُس؟ ییٚتہِ ہسا ذِکرِ خداے آسہِ گژھان۔ یہِ کیٛاہ چھُ؟ ؤنِو حض سٲری۔ اہن حض، مٮ۪وٕ کٕم؟ دوٚپُن، ییٚمۍ لا حول ولا قوة الا باللہ العلی العظیم پوٚر، اس نے جنت کے میوے کھا لیے۔ یِم چھا تیٚلہِ حضوٗرو ہنٛگتہٕ منٛگے ؤنۍمٕتۍ؟ یِمن چھُنہ کانٛہہ مقصدٕے؟ تیٚلہِ مےٚ دیٖتو جواب۔ مےٚ تہِ باسان شاید چھِ یِمن حدیثن یِم دراصل انکار کرُن یِمن۔ آپ بخاری سے لے کر کے صحیح ستہ کی بات نہیں، جتنے بھی چھوٹی بڑی احادیث کی کتابیں ہیں، سب کو کھول کے دیکھیے، پھر ذکر الہی، درودوں کے متعلق آپ دیکھیے کتنے احادیث موجود ہیں۔ کیا اس مصطفیٰ نے وہ فضول بتائے؟ اصل میں ان کو یہ مصطفیٰ کا ذکر۔